السلام علیکم ناظرین، آپ جڑ رہے ابھی گلوبل کشمیر نیوز کے ساتھ اور میں ہوں آپ کے ساتھ مہوش لطیف۔ ناظرین، ابھی ہم موجود ہیں ہوا کدل میں، جہاں پر آپ لوگوں کو پتہ ہی ہوگا کہ دو دن پہلے ایک واقعہ پیش آیا تھا جو مومن احمد کا نام کا ایک لڑکا تھا، وہ نہانے کے لیے گئے تھے اپنے کچھ دوستوں کے ساتھ، لیکن جو انسیڈنٹ پیش آیا تھا اس کے بعد وہ پانی میں ڈوب گئے تھے، اور آج دو دن کے بعد ان کی جو لاش ہے وہ برآمد کی گئی ہے، اور ابھی ہم موجود ہیں لواحقین کے یہاں، جہاں پر ابھی ان کی ابھی باڈی تو ان باڈی ابھی لائی جائے گی۔ ابھی ہم ڈائریکٹ اس حادثے کے مطابق ان کے باپ سے بات کرتے ہیں اور جاننے کی کوشش کریں گے یہ جو حادثہ ہے وہ کیسے پیش آیا۔ السلام علیکم، گۄڈٕ گٔے سلام۔ تمہِ مزید گوٚو یہِ آو سکوٗل 1 بجے آو یہِ، دوٚپمَس گۄبرے کھےٚ بَتٕکۍ وردی کٔڑٕن، دوٚپمَس وَن ژۄچہِ ہِنٛدۍ تہٕ أنِن ژۄچہِ ہِنٛدۍ، دوٚپمَس ژٕ کوٚت گژھکھ، دوٚپُن مےٚ چھِ سکوٗل لٔڑکَس کِتاب دِنۍ، بَس یہِ کِتاب حظ درٛاو، اورٕ آم نہٕ پَتہٕ کینٛہہ۔ پَتہٕ گوٚوُس مےٚ 3:30 بجے یہِ واقعات، فون آو مےٚ بَچہِ پھُٹٕے چھِ آبَس نایکَلَس سرٛان کَران، بہٕ گوس نہٕ، مےٚ بیٚچھِ زنٛگَے باقٕے گٔے، یِم چھِ ٲسۍمٕتۍ 2 بَچہِ دَپان 3 بَچہِ سرٛان کَران، 2 چھِ ژٔلۍمٕتۍ، پَتہٕ تِم چھِ کھٔتۍمٕتۍ، تِم چھِ ٲسۍمٕتۍ أمِس سۭتۍ، تہٕ یہِ چھُ پھُٹمُت آبَس۔ اہن حظ اہن حظ آ آ، برابر برابر، تالا گاگہِ یَتھ دَمَس تانٮ۪تھ اوترٕ پٮ۪ٹھ، بہٕ چھُس تِہُنٛد سٮ۪ٹھاہ شُکُر گُزار۔ اہن حظ آ آ، بہٕ چھُس تِہُنٛد سٮ۪ٹھاہ شُکُر گُزار، یِمو مےٚ ژھٕن، بہٕ چھُس تِہُنٛد سٮ۪ٹھاہ شُکُر گُزار، کیٛاہ یہِ آوا مےٚ اَتھِ۔ اہن حظ، تِمو ووٚن دوٚپُکھ أسۍ، دوٚپُکھ اکھ آو تِمو منٛز آو اکھ، تہٕ اکھ اوس تٔمِس چھُ دَباوٕے وٕنہِ، دوٚپُن أسۍ وۄنۍ سرٛان کَرنے وٲتۍ أسۍ، یہِ توٚر 2 لَٹٮ۪ن اَپارِ یَپور، اَسہِ تہِ کوٚر، اَسہِ کٔر اَکٕے ٹٔرٕن، أسۍ لٔگۍ پَلو، أسۍ چھِ پٮ۪ٹھ کٔڑِتھ، أتھۍ چھِ پھُٹ۔ 3rd دۄہ کِراے وانے، مےٚ گٔے 20 ؤری کِراے بَسان، مےٚ چھِ ییٚتہِ 5 ساس رۄپیہِ کَمرٕ کِراے، مول چھَس کَران بِچٲر کھیبرٕ مٔزوٗرۍ، پرٛیویٹ مٔزوٗرۍ صفٲیی پٮ۪ٹھ، بہٕ چھُس بہٕ اوسُس کَران پانہٕ دۄگہٕ مٔزوٗرۍ، وۄنۍ چھُس نہٕ ہٮ۪کان کٔرِتھ کینٛہہ، یہِ خۄدایَس رسول سُنٛد پَتھر آسہِ۔ اہن حظ، مےٚ گٔے چھُس کَران، اگر مےٚ کینٛہہ مَدَد بَنہِ سُہ چھُ مےٚ سٮ۪ٹھاہ عنایت، اگر مےٚ تُہٕنٛدِ طرفہٕ کیٛاہ مَدَد بَنہِ۔ کِہیٖنۍ، نہ مےٚ چھُ کَران تٔمۍ سٕنٛز یہِ کَتٮ۪ن، میون گَرٕ اوس پَکان، مےٚ ٲس کَران سیٖر سان مٔزوٗرۍ چھِ کَران خیبرَس منٛز، بیٚیہِ کٔر اَکھ اَکھ مَدَد۔ لٔڑکی زٕ حظ، یِم چھِ نہ مےٚ پَرناوان، بہٕ چھُس پَرناوان یہِ، بیٚیہِ چھِ نِکاح اَکھ، أمِس چھُ وۄنۍ اَکھ بوے لۄکُٹ۔ ناظرین، ابھی آپ نے دیکھا ہم نے یہاں پر ان کے باپ سے بات کی، ان کا بس اب یہ کہنا ہے کہ وہ نہانے کے لیے گئے تھے اپنے کچھ دوستوں کے ساتھ، جس کے بعد یہ جو واقعہ ہے اچانک سے پیش آیا، اور ان کو بھی کسی نے اس واقعے کے بارے میں اطلاع دی تھی۔
ناظرین آگے بھی ہم آپ تک ایسے ہی رپورٹس پہنچاتے رہیں گے، تب تک کے لیے بنے رہے ہمارے چینل گلوبل کشمیر نیوز کے ساتھ، میں مہوش لطیف سری نگر سے۔